عبدالغنی ناوُک وُترِہل روزن وول۔ أمۍ سٕنٛدِ ذٔریعہٕ یۄس یہِ ممبرِ رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ حرکت کرنہٕ آیہِ، یہِ چھِ سٮ۪ٹھاہ مذمتس لایق۔ کہِ أمۍ ووے ممبرِ رسولس پٮ۪ٹھ نوٚٹ۔ تہٕ اور گٮ۪ونس بنٲوٕن دلیل قرآنِ مجید اندر۔ یہِ چھُ گۄڈٕنیتھ یہِ مذمتس لایق۔ یہِ ممبرِ رسول چھُ ترٛٮ۪ن پاین ہُنٛد آسان۔ ییٚلہِ رسول محترم صلی اللہ علیہ وسلمن خٲطرٕ یہِ ممبر بناونہٕ آو، سُہ آو ترٛٮ۪ن پاین ہُنٛد بناونہٕ اور یِہوٚے آو منتخب کرنہٕ۔ اور اوے چھُ ہر کُنہِ مسجد پاکس اندر یہِ ترٛٮ۪ن پاین ہُنٛد یہِ ممبر آسان، کیازِ یہِ چھُ ممبرِ رسول۔ اور اتٮ۪ن کیٛاہ چھُ اسہِ کرُن؟ اتھ ممبرِ رسولس پٮ۪ٹھ کھٔسِتھ کیٛاہ چھُ اسہِ کرُن؟ وٕچھِو، رسول محترم صلی اللہ علیہ وسلمن نِش یُس ثٲبت چھُ، یقرأ القرآن، تِم ٲسۍ قرآن پران اتھ پٮ۪ٹھ، ویذکر الناس، بیٚیہِ ٲسۍ لُکن تذکیٖر کران امہِ قرآن سۭتۍ۔ أمۍ سٕنٛدِ ذٔریعہٕ یۄس یہِ ممبرِ رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ حرکت کرنہٕ آیہِ، یہِ چھِ سٮ۪ٹھاہ مذمتس لایق۔